أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقودها الناس والحجارة عليها ملائكة غلاظ شداد لا يعصون الله ما أمرهم ويفعلون ما يؤمرون. وقال النبي صلى الله تعالى عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين، يا فتاح يا فتاح يا فتاح. قرآن مجید من اخ سورہ شریف سورہ تحریم یہ اٹھویم سپار ہند آخری سورہ تم پہ کنتریم سپار شروع گسان ام کوئی آیہ کریم کور میں تہ برو کن تلاوت بڑ اہم آیہ کریم قرآن پاک تو سورے اہم مگر کی آیہ کریم سے تم یت من خاص ذمہ داری اللہ تعالیٰ ترم ایمان والا خاص ذمہ داری تاکید کورمت تم یہ سورہ شریف مدنی سورہ مدنی ونان تم سورن یم مدینہ پاکس دورس من نازل سپدے مکی سور ونان تم سورن یم مکہ شریف کس دورس من نازل سپدے یم زو دور مکہ شریف دور تو بیئی مدینہ پاک دور مکہ شریفس من تروہ وری گزر مت حضرت رسول اکرم صلی اللہ علیہ وسلم نبوت تو رسالت تم برو گزر ثتجی وری مگر تم ثتجن وری من اس مکہ شریف کن لوکن تم سک کان اختلاف احترام کران تعظیم کران تم دپان یہ صادق تو امین اور یمن کامین من تم مبتلا برائین من کفرس شرکس من چونکہ وہی اس نے نازل گمس کہین اس لیے تات متعلق رسول اللہ صلی اللہ علیہ وسلم تم کن قسم کا تبلیغ فرماون کہتے ہاں پان پروردگارن تم بنمت معصوم منزہ تو پاک تمام برائی نش اللہ تعالیٰ تم تھمت دور
تمے یوت نا کی تم سی وتھن بہن قریبی دوست تم پروردگارن یمو تمام برائیو نش پاک تھمت وجہ دوست سند دوستس پہ اثر پیوان تو حدیث پاکس من المرء على دین خلیلہ فلینظر ممن یخالل پریت کا انسان چھ پنس دوست سندس طور طریقس پہ آسان فرموک لہذا پریت کا شخص کر غور بہ کت سس وتھان تو بہوان اگر غلط انسان ست وتھان تو بہوان امس پہ اثرات تہند اگر رتن لکن ست وتھان تو بہوان امس پہ تمک اثرات قرآن پاکن فرمو اکس جائے یا ایھا الذین آمنوا اتقوا اللہ اے ایمان والو تھی کھوچو پروردگارس یعنی خوف گھن تہندین دلن من سوال سہ کت کتھی وکونوا مع الصادقین فرموک تم مین بند یم پہ زیر آسن کیا آسن نیک تو صالح آسن اہند دلن من خدا سن خوف تہ آس خدا سن محبت تہ آس حیا تہ ساری چیز تم ست روزو وتھو بہو تہند اثرات پین تہ پٹھ انسان ہند یوت اثرات نی کی حدیث پاکس من جانور ہند اثرات پیون انسانس پٹھ کہیں حالانکہ جانورن سی چھ کان انسان تبادلے خیال کرن کی مسا آخر شکل سے تیر رچھن تو یہ کیا ون تیر تو تیر کیا ون امس مگر چونکہ وتھن بہن تیر ساولین ست اونٹن ست گڑن ست گپن ست فرمو کہ یہند اثرات پین اہندس دلس پہ کت پہ ہاں کت وت ما کرن کہین فرموک جیسے تیر ساول رچھن آس فطری طور تہندس دلس من عزی ان کی سیری تمس نرمی کیا کیا جانور پان نرمی اگر چھو لوگ تسان مگر بہرحال اونٹ صبح چھ سا کی گڑ صبح چھ سا کھاوچ تو یل ثاولین تو تیرن ہند اثرات پین انسانس پہ انسان سن اثرات پینا انسانس پہ فرموک اس اونٹ رچھان آوٹن ستی تمس مزاج من سختی کیا تاز اونٹس پانس سختی مزاجس من اس گڑن ست آمن ست گڑن ست کھسن گڑن وسن گڑن فرموک تمس کبر تمیک معنی گو کہ دنیا من یمس گڑ آ تمس آبر نا ایمان وول پنس پانس اصلاح کران کیا کران اصلاح کران پتہ ہکن تمس یم اثرات پہ کی مگر چونکہ فرموک تیرن اثرات رت پیون لہذا سہ رتی اثر توازو انکساری اور عجزی ایمان وول غور فکر کران پنس دلس کن وچھان کہ مینس دلس کیا کیفیت پتہ تک علاج کران حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ تہند اشعار عجیب کیا معنی تم اشعارن من سبحان اللہ تم چھ اکس جائے اس قاشر نصیحت فرماوان الحمد للہ تم فرما کیا انسان ظہری دادن چھ جل جل واتن ظہری دادن چھ نزل آس کل دود آس آز خدا بچین بلڈ پریشر کم کم چیز دوا پھول چند سی فورن چھ فکر پیون امچ فرموس روحانی دادن ہند کیا خیال روحانی دادن ہند یہ کیا منساون حالانکہ جسمانی دادیو کھوتی زیادہ خطرناک روحانی داد پتہ کیا کر نصیحت فرموک خون گوئی خوہس خون گوئی پاک کت کر سپدی پونی کتابن من مسلہ لکھت اگر کیرس من کان جانور گھس پتہ مر کیور گو ناپاک کیور گو حلال جانور تہ اگر گھس تو مر تیل تہ گو ناپاک اگر ہون گو بروڈ گو تیل گو ٲستی ناپاک ون کت کرو یہ پاک یہ کیور آب کھارن ام کم از کم زہد بالٹین کت ایک شخصن کھڑ زہد بالٹین مگر ہون تھی من ہون ام کڑ ٹور ہتھ بالٹین ام کڑ ساس بالٹین امس یہ ون یہ ون وکوری کس کیر آب گو پاک کی سوال تیل کر گھس پاک فنموس گوڈ ہون کڑن نبر کیا کڑن اس من جانور مود سہ کڑن سہ نبر ام پتہ کڑ ام آب اگر بوڑ جانور آس تو سہ بالٹین کڑ اس تین بالٹین آس درمیان
اگر بدل لۄکُٹ جانور آسہِ تیٚلہِ چھُس تھوڑا کمی، امہِ پتہٕ گژھِ یہِ پاک۔ حضرت چھُ فرماوان ہوٗن چھُ گوٚمُت کھۄہس، پاک کِتھ کٲٹھۍ گژھِ یہِ پونی، بٮ۪مارِ چھےٚ لٔجمٕژ روہس، عقل چھے نہ اکھ دٲنی۔ دوٚپمَس ہے اِنسان، ژےٚ چھے بٮ۪مارِ لٔجمٕژ تہٕ روہس، ژٕ چھُکھ روٗحٲنی بٮ۪مار، ژےٚ چھی دِلس دٲدۍ، حسد تہِ چھُے، غروٗر تہِ چھُے، کِبُر تہِ چھُے، وغا تَمایہِ دُنیا۔ نصیحت کران حظ چھِ حضرت، فرمووُس کہِ عقلٕکۍ ژےٚ عقل کَتہِ تھٲوٕتھ، ژٕ کیازِ چھُنہٕ مےٚ خیال۔ پَتہٕ چھُ فرماوان گرٛوٗمُت چھُکھ رَلاوان دۄدَس، کیاہ ہاے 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 ہٮ۪نہٕ کِتھ پَتہٕ چھی وٲنی، گرٛوٗمُت گوٚو پِشاب، ژےٚ آز چھُے دۄدٕ ٹَپھ، ژےٚ آز چھُے دۄدٕ ڈرٛم، ژےٚ یَتھ پِشاب کَتہٕ رَلووُتھ؟ یعنی نیک اعمال چھُ کَران مگر اَتھ سۭتۍ سۭتۍ چھِ رِیا تہِ، تھٮ۪کناوُن تہِ۔ اَمیُک معنی گوٚو دۄدٕ ڈَمَس ترٛووُتھ ژےٚ پِشاب قطرٕ، یہِ لٔج دُکاندارَس پَتہ، وٲنِس لٔج یہِ، ہٮ۪نہٕ کِتھ پَچی وٲنی، سُہ نہ ہیٚیی نہٕ یہِ۔ دَپی نہ ژےٚ چھُ تَتھ پِشاب قطرٕ، دَپے ژےٚ اَکَے قطرٕ، دَپٮ۪س نہ یہِ چھُ ناپاک یہِ سورُے۔ یعنی چٲنۍ عمل کِتھ کٲٹھۍ کَرِ پَروَردِگار قبوٗل، سُہ کِتھ کٲٹھۍ ہیٚیہِ چٲنۍ عمل۔ پَتہٕ چھِ عجیٖب شار فرماوان، فرماوان دۄب چھُکھ دِوان تۄہَس، کیٛاہ تھۄکہٕ چانہِ پٲرۍ زٲنی، اگر دانٮ۪س دِمو نہ دۄد نۄمَن نَیَن تَرِ نہٕ فِکرِ بِچارِ، ییٚلہِ نہٕ یِمو چھُ دانے وٕچھمُت۔ برونٛٹھ ییٚلہِ دانہِ اوس آسان پَتہٕ ٲسۍ کَنٛز آسان، کَنٛزَس منٛز ٲسۍ پَتہٕ مٕنان، پرٛانٮ۪ن تہِ سارنٕے پَتھٕے، دِژو تَتھ دۄد، تَتھ درٛایو توٚمُل یوکُن تہٕ تۄہہِ اوسُس نیران یوکُن، گوٚو درٛاس دۄد دِتُن اَتھ دانٮ۪س۔ حضرت فرماوان دۄگ چھُکھ دِوان تۄہَس، کَتھ چَنان چھُے اَتھ منٛز دانہِ، ژےٚ چھُے تُہُے یوت اَتھ منٛز، ژےٚ یوٗت اَتھ دۄگَن اَتہِ کیٛاہ نیرِ؟ دوٚپُن کَر تہٕ خبر کوتاہ دِتہٕ دۄگ اَتھ، پَتہٕ تھۄکہٕ چانہِ پٲرۍ زٲنی۔ اَمیُک معنی گوٚو یُس ژٕ پٲرۍ زٲنۍ چھے، پَنٕنِس پانَس چھُکھ وَنان بہٕ چھُس واریاہ زانَن وول، چھا کِنہٕ ہاف ژٕ چھُے اَفسوس چھی ژےٚ، ژٕ وٕچھتہٕ ژٕ کَران کیٛاہ چھُکھ، ژٕ آز چھُکھ دۄگ دِوان کَتھ تۄہَس، کیٛاہ عجیٖب کلام چھُ، اللہ اکبر۔ یعنی فرموہَس ژےٚ چھے نہٕ پنٛنہِ دِلچہِ اِسلٲمی فِکِر کیٚنٛہہ۔ تہٕ بہرحال فرمووُکھ کہِ رسول اللہ صلی اللہ علیہ وسلم یِم ٲسۍ خاموش، کیٛاہ ٲسۍ خاموش ٲسۍ، چوٗنٛکہِ یِہِنٛدِس عقیٖدَس سۭتۍ ٲسۍ نہٕ یِم چھیڑان کِہیٖنۍ۔ ییٖتِس کالَس برابر کٔژ کوتاہ کال گوٚو، ژَتجی ؤری، البتہ دُکھ اوسُکھ زَبردَس، کیٛاہ یِم قریٖبی سۭتی ٲسۍ تِمَن ٲسۍ تِمَن پٮ۪ٹھ اثرات تِہِنٛدۍ اثرات، مثلاً حضرت ابا بکر صدیٖق رضی اللہ تعالیٰ عنہ، تِمو چھُنہٕ پنٛنہِ زندگی منٛز اَکہِ لَٹہِ تہِ سجدٕ کوٚرمُت بُتَس، کٔژِ لَٹہِ؟ اَکہِ لَٹہِ تہِ۔ شراب اوس عام تَتہِ، اوس نہٕ ٲب یِوان سَمجھنہٕ کیٚنٛہہ۔ حضرت ابا بکر صدیٖقو چھُنہٕ پنٛنہِ پوٗرٕ زندگی منٛز اَکہِ لَٹہِ تہِ شراب چوٚمُت کِہیٖنۍ، سوالٕے چھُنہٕ پٲدٕ گژھان۔ وجہ، تِم ٲسۍ سۭتۍ آسان رسول اللہ صلی اللہ علیہ وسلم، اِسلیے تِہِنٛدۍ اثرات ٲسۍ پیٚمٕتۍ تِمَن پٮ۪ٹھ، ابا بکر صدیٖقن پٮ۪ٹھ رضی اللہ تعالیٰ۔ بہرحال فرموُکھ پرٛٮ۪تھ کانٛہہ اِنسان کٔرِن غور، سُہ کَتھ سۭتۍ چھُ وۄتھان تہٕ بیٚہوان۔ لِہٰذا پَتہٕ ییٚلہِ ؤہی گٔے نٲزِل، تُرٛوہَن ؤرۍیَن ٲسۍ پَتہٕ مکہ شریٖفَس کُن حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ پَتہٕ تِمو عقیٖدُک بیان کوٚر، آخرَتُک بیان کوٚر، خۄدا سٕنٛدِ وحدٲنیتُک بیان کوٚر، تِمَے گٔے مُخٲلِف یِمو تانۍ ٲسۍ وَنان راتھ تُہۍ چھُو صادِق تہٕ تُہۍ چھُو امیٖن۔ بہرحال پَتہٕ ییٚلہِ اِنتِہا گوٚو، زَبردَس اِنتِہا، صحاب صٲب گٔے سٮ۪ٹھاہ پریشان، ظُلم کوٚرُکھ زَبردَس، عرض کوٚرُکھ یا رسول اللہ سُنٛد برداشی چھُنہٕ گژھان۔ فرموُکھ حبشہ گٔژھِو۔ کوٚت گٔے حبشہ؟ صحاب صٲبُن اَکھ جماعتہ، کینٛہہ خواتیٖن، کینٛہہ مَرٕد۔ کینٛہہ کالا گوٚو تہٕ بیٛاکھ جماعت تہِ گٔے پَتہٕ حبشہ۔ فرموُس حبشُک بادشاہ چھُ نرم دِل، کیٛاہ سُہ کَرِ تۄہہِ سۭتۍ نرمی ہُنٛد سلوٗک۔ پَتہٕ ییٚلہِ اِنتِہا گوٚو، کٔر پَتہٕ مِٹِنٛگ دۄہلہِ مکہ شریٖف کیو روزَن والیو سردارو، دوٚپُکھ یہِ صاحب أمِس کیٛاہ کَرو، کوٚرُکھ مَشورٕ، مَشورُک تذکِر قۄرآنِ پاکَس منٛز۔ اَڑیو ووٚن جلاوطن کَرہوکھ، اَڑیو ووٚن قٲد کَرہوکھ، اَڑیو ووٚن شہیٖدٕے کَرہون۔ لاسٹَس گوٚو أتھۍ پٮ۪ٹھ کہِ آز راتھ کیُتھ گژھو حملہٕ کَرنہِ، یُتھُے یِم نٮ۪بر نیرن وضوٗ بَناونہٕ خٲطرٕ بیک وقت کَرو سٲری حملہٕ، اور پَتہٕ اگر بنوٗ ہاشِم یِن تِم ہیٚکن نہٕ ییٖتٮ۪ن قبیٖلَن سۭتۍ مُقابلہٕ کٔرِتھ کِہیٖنۍ۔ تِم دَپن ہے دِیِو اَسہِ بَدلہٕ۔ دَپو ؤنِو کۭتیٛاہ اوٗنٛٹ چھُو ضوٚرَتھ، ساس چھُوا ضوٚرَتھ، ہَتھ، کوتاہ، أسۍ دِمو سورُے یہِ، أسۍ دِمو یہِ۔ بَس ییٚلہِ یہِ کاروٲیی گٔے برابر، اَمے دۄہ کیٛاہ گٔے ؤہی نٲزِل دۄہلی، یا رسول اللہ صلی اللہ علیہ وسلم، وَنہٕ حظ چھُنہٕ تُہُنٛد ییٚتہِ روزُن مُنٲسِب، اور تُہۍ نِیِو مدیٖنہ شریٖف تشریٖف، تُہۍ کٔرِو ہِجرت۔
آو حکم بی ووک یہ سورے یمو کیا کیا کاروائی کر دوپہر چ گرمی مز نیو تشریف رسول اللہ صلی اللہ علیہ وسلم ابا بکر صدیقن ہند رضی اللہ تعالیٰ عنہ تم گئے حیران حیران کیا گئی دوپہر چ گرمی مز کت کٹ حضرت و تشریف کیا تھان دلیل ہنگ تو منگے یہ عرض کر نا ونکس کت کٹ یت گرمس مز ہاں تم تشریف نیون تور مگر شام پتہ تمہ سات گرمی ورمی کہین ونکس کت کٹ فرموس مشور کر کت کریں حضرت فرمو فرموس ابو بکر مجھ گھن وی مدینہ طیبہ حکم آو رب سن طرف آز رات کت نیر بہ مگر یہ راز چھ پتہ کانسے عرض کرن مے کیا حکم فرموس چت اس سی چت تمو دب الحمد للہ ربس پتہ یہ یار گار امس ہک برداشت گھس جدائی نا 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 کتابن من لکھت یل دنیا من تشریف نیو رسول اللہ صلی اللہ علیہ وسلم ابا بکر صدیق بن خلیفہ امیر المومنین کم تم کر مگر زیادہ کالس نڈائے وری کل ٹوٹل بیمار گئے آخرس پہ کیا گئی حکیم چھ نبض وچھن وجہ کیا حکیمن دوبک میون علم ون یت کانس چیز بزو مثلا چھ بزن ماز پھول کت پہ ٹینگلن پہ تو فرمو باسن چھن اندر کی تان جگر باقی چیز باسن آمتاو لوگمت کیا لوگمت آمتاو لوگمت اور کن سات ظاہری اعتبار تہ اگر شاہ تراین تم باسن اس کہ زن اندر ثوکھ لوگمت کیا لوگمت ثوکھ لوگمت تو یہ مشکل ہی بچن کتابن ول امن کمی کہ آمتاو تو ثوکھ اس یہ اس تم یہ عشقہ محبت گرمی پنس نبی تاجدار سزم ست اس لیے اس تم ہکن برداشت گست بس یوت سوال کہ اگر وی ہم نیہن تشریف مدینہ طیبہ ابا بکر صدیق روزن اتھی یمن ہکن یجدائی برداشت گست یہ ما ہیکو سمجھتے ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اگر بہ خدایس ورائے کان خلیل بناوان تیل بناوان ابو بکر صدیق خدایس ورائے مگر میون خلیل چھ حضرت اللہ جل جلالہ ابو بکر صدیق یاری گار نیوک مدینہ طیبہ تشریف تت روی دہن ورین ہند کچن تم دہن ورین مز گو قرآن پاک نازل تو لہذا تم سورہ شریفن ون مدنی کیا اور یم ہجرت برون سورہ گئی نازل تم گئی مکی تو اس سورہ تحریم مدنی مدینہ پاک کس دورس من نازل سپدیومت ام کوئی آئے کریم کور مے تہ برون کن تلاوت وین کر بات ترجم کیا فرماون اللہ تبارک تعالیٰ اش یا ایھا الذین آمنو اے ایمان والو اے کلمہ پڑھن والو قو انفسکم آگ بچیو پنن پان کیا بچیو و اہلیکم بھی بچیو پنن اہل عیال بھی بچیو پنن کم نش بچاؤن نارا دوز کی نار نش کم نش یعنی پان تہ بچو عیال تہ بچو الحمد للہ دنیا مجھ نار زالن انسان یا زال زون یا زال گاس ونس ترقی ہند دور آج گیس آسان سہ نیر زمین من سہ گیس یمن چیزن نار بن اللہ تعالیٰ فرماون کہ سہ نار چھ زنس کی کیا زن نار چھ سہ گاس نار چھ نہ تک وڑ لگت نہ تک فریس لگت تیل کیا چھس لگت وقودہن ناس والحجارہ پروردگارہ نجات فرموک زن بدل زالک بہ تک لکھ انسان زالک اس قرآن پاک حق تو پوز بی زالک کنہ کیا صاحب صاحب کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حتاج جہنمس من کنہ آن تم کچا بجہ فرموک ہے میان صاحب صاحبو اگر دنیا سارے کنہ جمع کرو کیا کرو اکسی جائے پتہ بناوس بوڑ سہ پہاڑ ہو بناوس دنیا ساری کن یپ یپ کن دنیا مز فرم جہنم اکھ کن تمہ کھت بڑ تمہ کھت قرآن پاکن تہ فرمو یل جہنم انون مدانی محشرس مز تات کھس جوش کیا کھسس یل تندورس چھنا جوش کھسن سہ تم کن سات تنگل دیوان نبر دارت سہ نیوان نبر لائن
قرآن پاکن فرمو جہنم دی نیبر کن تینگل دیرت تم کتیا بڑی آسن بل بادشاہ سندس محل خانہ سمت بادشاہ سندس یہ کت لکھت قرآن پاکس مس انہا ترمی بشرر قلقصر اس لیے فرمو اللہ تعالیٰ نے اے ایمان والو تک میں انسان ظلمی بی ظلم تک کن امیک معنی گو اس انسان تور گھ چھت گھن یہ علیہا ملائکۃن غلاظ شداد یم تک پہ پروردگارن ملائک تھمت متعین کرت عذاب خطر فرمو تم سے غلاظ کیا بیش شداد غلاظ معنی گو بے رحم کیا رحما وحما چھ تم کہین نچنا دنیا میں پتہ کس رحم یہ تر تراؤن یل اس کیا کورن یا بس کافی دن کی فرمو تم رحم کہین رحم چی نی تم تم پتہ رحم گو کیا غلاظ شداد گو طاقتور کیا زبردست طاقتور خدا نجات اللہ اکبر اوہ سبحان اللہ اکس روایت من اللہ تعالیٰ اس وی جہنم بنانے ساس وری برو بن جہنم ملوی کم روزان تم طاقت خرر گسان روزان تم طاقت تمہ وقت پہ ونکس تان ہورن طاقت ہورن طاقت جہنم کس دروازس پہ ٹور لچھ ملوی کچ کچ فرمو کہ یہ سین آن تم کھل اگر یت پہ انسان پچ ستھ وری لگنس پکنس یم کت آن بہرحال فن ملا گلاز شدات لا یاسون اللہ ما امرہم دنیا کے لوکو یہ خدا تم حکم دی ملائکن تم نا چھن تت نافرمانی کرن کی ویفعلون ما یمرون اور یہ حکم دی پرور تہ کرن چونکہ پروردگارن تم تھم دی عذاب خطر کم خطر جہنمی یل تم دپن ہے اس بچائی تو اس کرتو سفارش تم دپن اس عذاب خطر تھمت پروردگارن انسان تو جناتن کرو عذاب سفارش کرن نبی سفارش کرن پدن تہذ کرو نافرمانی تہذ کرو اچھ خدا بنمت سفارش خطر کی بنمت عذاب خطر یہ ون ملک کیا ون مدانی معاشرس من کڑن الگ دوز کن کڑن الگ جنت کڑن الگ جنت تین نزدیک دوزخ ان نزدیک جنتس کن پکن پانے جنتی پکن نا گھن پکن اخر ابدن ابدا جنت آرام راحت جہنمس کن پکن نکن تم پین پکن تم پین تحجیس پاکس من اللہ تعالیٰ فرم ملکن جہنم کن ملکن ملکو تروک جہنمس کیا تروک تو ات آئے کریم کس تفسیرس من روایت لکھت یہ ملک یل اتھ مسرائے یہ پکن ستن ساسن پانس ست کچن خدا نجا ستھ ساس نفر تلت کر ترائے ات من فرموک یہ گلاز تو شداد شداد گو زبردست طاقتور تو کس پوش یہ طاقتور تو ات آئے کریم فرموک پن پان تہ بچاو پن عیال تہ بچاو تفسیرس من لکھت ات آئے کریمس اکس مسلمان ساروی کھت زیادہ عذاب آس زیادہ عذاب کت پہ آس زیادہ عذاب ات پہ کہ اگر تم پن اولاد کیا دین نش تھون بے خبر کیا تھون پی ایچ ڈی تہ کرن ایم ٹیک بی ٹیک تہ کرن مگر دین نش تھون سہ دور کیا تھون رب فرمایس کہ نہ یہ ات پہ کرے بہ ساروی کھت زیادہ عذاب سے سوال کیاز فرموس کہ یہ مے نعمت دسمس کیا مے دسمس نہ اولاد چھا نعمت کن نا اگر اولاد نعمت آسہ نا نبی کت منگہ خدایس رب حولی من الصالحین یہ گو الگ مسئلہ ون نیر کان اولاد نالائق تو ات کیا کرہوس نت اولاد خدا تعالیٰ سنس واریا عظیم نعمت واریا دنیا سن مالدار اولاد چک نا کہین تم دپن ثنس بلائے وہ کت مے کماؤن کیا سو لالچ والچ مکلمس تمس سو رود سن دپان نہ حس چھوئی نا کیا ون بوز بڑ بوز کڑوس وی کس دہ آن تو وہ کت اور یمس اولاد آن سو خدا ست وہر تو سہ توتہ دن قدم قدم دن باغس نظر تہ گزرا تچا پیٹ سے امس پتہ مس پتی کس اعلی عال معلوم سپد یمس نولاد کہین تمس نصب تسلیہ گا دنیا مزہ کمیک دنیا کی دولت دپان مے کت کت وہ بس دم کس ابراہیم علیہ السلام اس اولاد کیا اس نمنمتن ورین کچن یہ تفسیرس من لکھت نمنمتن ورین نمنمت وری گئی دعا گوس قبول
دعا گوس پروردگارن دیتس اخ اولاد ادے اسماعیل علیہ الصلوۃ والسلام تمہ پت گئی بہ وری کیا تمہ پت دتنس بیاخ اسحاق علیہ السلام مگر ماجہ آس یمن دوشوے الگ الگ اکس اس والدہ محترمہ حضرت حاجرہ بیس اس حضرت سارہ حضرت سارہ ون ییل امس یم پروردگارن ز دت بزرگی من گجرس مز امہ پت سہ حمد و ثنا کرن کیا کرن وچھو کیا ونن الحمد للہ الذی وہب لی علی الکبر اسماعیل و اسحاق ان ربی لسمیع الدعاء دپن حمد و ثنا گشن تمس پروردگارس یمہ بجرس من ز اولاد دت کس دتم اور بیس دشوے نبی کیا اس اسماعیل و اسحاق اخ صاحب زاد چم اسماعیل علیہ السلام بیاخ چم اسحاق علیہ السلام حمد ثنا کرن پروردگارس ان ربی لسمیع الدعاء میون پروردگار سے دعا قبول کرن وول یعنی مے گو واریہ کال خدا دعا منگن و کرنم قبول اکہ بدل سوچنس کر تو چھا ون نعمت کن پتہ کیا منگوکھ پتہ منگوکھ سہ دعا سارن یاد یہ آیت قرآن پاک پتہ منگوکھ ربی جعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب یہ دعا منگوت ابراہیم علیہ السلام سورہ ابراہیم مس کت مز نہ منگن کیا ربی جعلنی مقیم الصلاۃ اللہ پروردگارا مے بنا نماز پابند کیا بناو نہ کس منگا نماز پابند خلیل اللہ کیا کتابن من لکھت ساری کھو درج گو حضرت رسول اکرم سسم یہ تائی یہ پور مخلوقات مز ملائکن ہند سردار انسان ہند سردار تمام ہند سردار مخلوقات مز گڈنک مرتبہ عظمتس من شانس من بزرگی من علمس من خدا سندس قربس من معرفتس من پریت کن چیزس من گڈن درج حضرت رسول اللہ صلی اللہ علیہ وسلم ملائکن تور ویت دویم درج ابراہیم علیہ السلام کمس تو وچت یہ کوتا شان بوڑ یوت یہ شان بوڑ یہ منگن پروردگارس دعا مے بنا نماز پابند بیس منگن ربی جعلنی مقیم الصلاۃ پروردگارا دومین لفظن من مے گھس نماز مز کوتاہی گھن کیا مے گھس نماز مز مے بنا نماز پابند ومن ذریتی پروردگارا مے تہ مین ذریت تہ مین اولاد تم تہ گھس نماز پابند ربنا وتقبل دعا پروردگارا میون دعا کر قبول معلوم سپدیو کہ انبیاء علیہ الصلوۃ والسلام اس عظمت نماز ہز کمش سوال کیا اس فرمو کہ یہ بندس تو خدایس ملاقات کیا مجھے دان مے کن تمام عبادتوں من ساری کھت تھز تو بڑ عبادت سوچ نماز سوچ آت ہک نہیں کہین عبادت مقابل کرت کیا فرمو یہ سچ عبادت کل کیا یہ کہ انسانس چھ نڑ زنگ کان عبادت چھ نڑ کان عبادت چھ زنگ کان عبادت گو چھک مگر نماز یہ کلک پہ کمی پہ جسمس من حیثیت کلس نڑ رستی زنگ رستی ہیکہ انسان اس مگر کل رستی چھ کائناتس مز کہین کل رستی چھ کائناتس مز ات کل سی قیمت پہچان تیس گھن کل سی اگر پاسپورٹ بناون آس فارم آس بھر آئیڈینٹی کارڈ آس بنا پہ تلو فوٹو پھیکیو پہ کھورن تان کتان پھیکیو پہ سہ مان نا دپس یہ مون گواہ تہ نمو گام مز مان تھی دپ مے کیا کرن چانین پھیکین تو چانین نڑین زنگن سان کل کیا تلمت کلس فوٹو بتس فوٹو مڑو ست انبیاء علیہ السلام نماز مجھ پروردگارس حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ یہ کبیر اولیاء مز کمو مز بڑو مز تمن یہ پرسک حضرت اس ون تو پائے مبارکن کیا ورم کھسن رسول پاک صلی اللہ علیہ وسلم تم کیا یہ زیٹ نماز پڑھن ات کیا راز ات مز کیا تمو فرمو بہ ونو ات مز کیا راز
عرض کوٚرُکھ کیٛاہ حظ؟ فرمووُکھ کہِ معراجَس نیوٗ تشریٖف حضرت رسول اکرم صلی اللہ علیہ وسلم معراجَس، جنت تہِ وُچھُکھ، جہنم تہِ وُچھُکھ، سِرت المنتہا تہِ وُچھُکھ، عرش مجید تہِ وُچھُکھ، سَتھ آسمان تہِ وُچھُکھ، کَرور ؤدی ملٲیِک تہِ وُچھُکھ، بیٚیہِ کیٛاہ کیٛاہ وُچھُکھ تہِ چھَنہٕ پَتہ، اَسہِ چھَنہٕ پَتہ کیٚنٛہہ، مگر وُچھُکھ لَقد را مِن آیات ربی الکبرٰ، بیٚیہِ ہسا کوٚرُکھ دیٖدار نووُے چشمہ مُبارکو سۭتۍ پروردِگار سُنٛد. پرور، تۄہہِ چھا دھیان مےٚ کُن؟ یہِ چھُ بَڑٕ گہرٲیی سان بوزُن. تَمہِ سۭتۍ کیٛاہ کیٛاہ پیٚٹھ آسہِ گٔمٕژ اللہ اکبر. پَتہٕ ییٚلہِ واپَس تشریٖف اوٚنُکھ سرزٔمیٖنَس پٮ۪ٹھ، یَتھ سرزٔمیٖنَس، پَتہٕ کوٚر تِمو تلاش کہِ مےٚ گوٚژھ تَمہِ دیٖدارُک عکس میلُن، تَمہِ دیٖدارُک عکس مانے گوٚو اَکہِ قٕسمُک فوٹوٗ، یِتھ کٲٹھۍ حٲج گژھان تورٕ اَنان خانہ کعبُک فوٹوٗ پَتہٕ تھاوان گَرِ کَمرَس منٛز، روضہ پاکُک فوٹوٗ تھاوان گَرِ کَمرَس منٛز، اَتہِ ییٚلہِ اَتھ کَمرَس منٛز اَتہِ چھُس پٮ۪وان نظر کعبَس کُن، پٮ۪وان چھُس کعبہٕ یاد، پٮ۪وان چھُس نظر اَتھ روضہ پاکِس اَتھ گُمبد پاک شریٖفَس کُن، پٮ۪وان چھُس یاد مدیٖنَے پاک، چوٗنٛکہِ أمِس چھُنہ وٕچھمُت، أمِس چھُ پٮ۪وان یاد، دوٚپُن ہے یہِ گوٚو خانہ کعبہٕ، بہٕ اوسُس آنٛگنَس منٛز پَران نٮ۪ماز رٮ۪تَس، پیوس نہ یاد، أتی وٕچھُن گُمبد خضرا، دوٚپُن او ییٚتٮ۪تھ اوسُس بہٕ دَہَن دۄہَن مدیٖنَے پاکَس منٛز، یہِ گوٚو عکس کیٛاہ گوٚو، ہاں یہِ چھُنہٕ کعبہٕ کینٛہہ مگر کعبُک عکس، ہُہ چھُنہٕ اَصٕل گُمبد کینٛہہ مگر گُمبدُک عکسٕے چھُ، آز چھُنہ عکسَس پٮ۪ٹھٕے، چَندٕ منٛز کاڑ سا آیڈٮ۪نٹی کارڈ، وٕچھو رَلاوان أمِس یہِ چھُ یِہوٚے چھا کِنہٕ بَدَل کانٛہہ چھُ. فرمو ییٚلہِ تِمو یَتھ زٔمیٖنَس پٮ۪ٹھ تشریٖف اوٚن، پَتہٕ ژھور تِمو مےٚ گوٚژھ عکس میلُن دیٖدارُک، عکس میلُن، سُہ میوٗلُکھ نٮ۪مازِ منٛز، کَتھ منٛز میوٗلُکھ، کَتھ منٛز میوٗلُکھ، اَمیُک معنے کہِ دیٖدارُک عکس اوس تِمَن یِوان کَتھ منٛز، تہٕ ییٚمِس دیٖدارُک عکس آسہِ یِوان نٮ۪مازِ منٛز سُہ کۭژاہ نٮ۪ماز آسہِ پَران. فرمُک جو علت قُرَتُ عینی فی صلاح، میٛانٮ۪ن چشمہ مُبارکَن ہٕنٛز ٹھنڈک تہٕ شہجار تھوٚو پَروَردِگارَن نٮ۪مازِ منٛز، یہِ تہِ ہیٚکہِ ہن فرمٲیِتھ میٛانہِ دِلہِ مُبارکُک شہجار تھوٚوُکھ کَتھ منٛز نٮ۪مازِ، نہ کیٛاہ فرمُکھ میٛانٮ۪ن چشمہ نٮ۪مازِ منٛز، اِسلیے یوٗتاہ تعلُق اوس تِمَن کَتھ سۭتۍ، نٮ۪مازِ سۭتۍ. اور اِبراہیٖم علیہ السلامَن کیٛاہ ووٚن، رۄبی جلنی مُقیٖمَس صلاح، مےٚ بَناو نٮ۪مازِ ہُنٛد پابنٛد، کیٛاہ بَناو، أسۍ چھِ وٕنۍکٮ۪س چھُ قیامت نزدیٖک، یہِ چھُ ٲخری دور چَلان، کیٛاہ چھُ اَتھ مُتعلِق چھِ پیشَن گویی، کیٛاہ پیشَن گویی، فرمووُکھ کہِ میٛٲنۍ اُمَت کَرِ نٮ۪ماز ضایہِ، کیٛاہ کَرِ، خۄدایا نجات، ضایہِ کَرِ، کیٛاہ کَرِ، کِتھ کٲٹھۍ، یِتھ کٲٹھۍ بنی اِسرٲیلو ضایہِ کٔر، کیٛازِ بنی اِسرٲیل پوٚر نہٕ پَتہٕ نٮ۪ماز، نہ تِمو ژھٕن ضایہِ کٔرِتھ نٮ۪ماز. بیٚیہِ کیٛاہ کوٚر بنی اِسرٲیلو، تِم روٗدۍ أتھۍ ناچ گانَس منٛزٕے یوت، کَتھ منٛز، ناچ گان، بَس یِہوٚے مٲنٛزرا تھا یِہوٚے نٔٹِس نوٚٹ تُلُک پھیٚکِس پٮ۪ٹھ تہٕ بَس ٲسۍ وایَن مایکا تھوٚوُکھ اَتھَس منٛز، بَس یی نہ یِہوٚے تہٕ طوٗفانہ تُلُکھ پانَس یی. فرمووُکھ یہِ اُمَت تہِ کَرِ تی، کیٛاہ یہِ کَتہِ چھُ لیٚکھِتھ کہِ بنی اِسرٲیلو کٔر نٮ۪ماز ضایہِ قۄرانہِ پاکَس منٛز. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. اللہ تعالیٰ فرمون تِہِنٛدۍ نیکو کار درٛاے دُنیا منٛز، تِہِنٛدۍ پرٛٲنۍ تَمہِ پَتہٕ آے نالایق تہٕ نابہٕ کار، تِہِنٛدی اولاد شُرۍ، شُرٮ۪ن ہِنٛدۍ شُرۍ تِم ٲے نالایق تہٕ فخلف من خلفن أضاعوا الصلاة، گۄڈنِچ کٲم کٔر تِمو، تِمو کٔر نٮ۪ماز ضایہِ، کیٛاہ کٔرٕکھ، پوٚرکھٕے نہٕ، واتبعوا الشهوات، پَتہٕ پٔکۍ تِم پنٛنِس خٲہِشاتَن پَتہٕ پَتہٕ، نفسی خٲہِشاتَن، یہِ نفسَن ووٚنُکھ تہِ تی تہٕ نفس وَنیو رُت، نفسَن کٔرنَم عدل تہٕ بدل، نفس شیطانَس بدل عام، فساو فیل قون گیا، اَن قریٖب گژھٮ۪کھ تباہ تہٕ برباد، اَن قریٖب گژھن وٕچھن تِم تبٲہی تہٕ بربٲدی، یُس قۄرانہِ پاکَس منٛز. بیٚیِس جایہِ کیٛاہ چھُ، فویل للمصلین الذین هم عن صلاتهم ساهون، اَمیُک معنی گوٚو تبٲہی تہٕ بربٲدی ٲسِن تِمن نٮ۪مازٮ۪ن یِم پنٛنہِ نٮ۪مازِ نِش بے خبر چھِ. تُہۍ تھٲیزیو دھیان مےٚ کُن، مےٚ چھِ زٕ چیٖز وَنٕنۍ نٮ۪مازِ مُتعلِق، پَتہٕ دِمہٕ بہٕ بیٚیہِ پنٛنِس موضوٗعس پٮ۪ٹھ، کٔژ چیٖز، زٕ، تبٲہی تہٕ بربٲدی. سوال یہِ کیٛاہ گوٚو، یہِ غفلت گژھٕنۍ، ساہوٗن کیٛاہ گوٚو، نمبر اکھ، یُس نہٕ نٮ۪مازٕے پَرِ کیٛاہ، تٔمۍ پوٚر نہٕ کٕہٕنۍ، پوٚرنٕے نہٕ، أمِس چھِ تبٲہی تہٕ بربٲدی، کیٛاہ چھَس. بیٛاکھ گوٚو یُس اَجہِ پَران، اَجہِ چھُنہٕ پَران،
أمس تش دوم قسمچ تباہی تو برو أمس گو گوڈنک نمبر أمس گو دوم بیاکھ گو یس پڑھن مگر سیوت چھن پڑھن بس چل لاڑے نہ رکو سیوت نہ سجد سیوت أمس تش اک قسمچ تباہی کیاز یہ گو غفلتک شکار کیا گو غفلتک شکار گو یہ ایمان والس کیا اس کرن أمس اس نماز نماز اس پابندی کرن بزرگن فرمو ییلہ ہسا نماز تہ کام اکوٹے نماز تہ کام تمن اردو پٹ بتمن اردو پٹ پر کرس کوشش جب نماز اور کام ایک ساتھ آ جائیں کام سے کہو مجھے نماز پڑھنی ہے کام سے کہو کام یہ ون اتہ مشی نماز پڑھ مشی نماز سے مت کہو مجھے کام ہے اتنا سے نماز نے مشی کام اگر ایم یوون نماز دبن مشی کام اوز مثال چھ تمس وزیر سن مثال يمس بادشاہن آلو کور کیا کورنس ناد سوزنس ول یوڑ کیا یوز بادشاہ زبردست نزدیک یوس نہ وزیر تمس تتی امس پٹ بادشاہ زبردست اعتماد امس اشور مشور کرن امی سات کور امس پنن غلامن آلو پنن غلامن دونس مجاز اس کینسا ونن تمس کیا وس ونن سوئن کی کھاد کزن کلن تراو کٹائی کیتس کر تو گڑائی کیتس چوٹ وال کتے تو بری کتے تمس اس یہ دلیل ونن گھر دلیلی وين كيا پج امس وزیرس کرن کیا خیال اس بادشاہ سی پسے گسن کی غلام سی بی ایتی با اگر یہ بادشاہ جی گو عہد شس برابر قرب شس برابر علاوہ تے کام نہ اچھا اگر ان کو تہی کر یہ غلام اس کو بادشاہ گوسا ناراض بادشاہ تو ون چھن چن ضرورت بس چون محتاج کی مے خبر کدی وزیر ممکن چھ بادشاہ سوز بڑا اہم مشورہ امس کرن یا ان ام سات کی سگو ناراض امس جیل تی بری ٹھیک ہے سم بری چناج بادشاہ اس برونٹ بن وزیر اس کو جیل ال باسن اس کرن گڑ بڑ تو یوت نقصان کرن سوال چھ کا مسلمان آشا کائنات اس منس یس نماز ون ہے نماز میں نہ چھ فرصت کی مشین فرصت اشی چھ کم ہا جے سیت ون نہ کم مسلمان جے سیت ون نہ مگر عمل سیت ون سوال عمل سیت کت کٹ ون پیشنس پڑ بانگ بانگ حی علی الصلاح ولا ولا نماز پڑھ پل سب مسلمان اے پکی پکی نماز پڑھو حی علی الفلاح یہ چھے کامیابی ایم دس امی سا لیونی تھا گو گڑائی کرنی کود گو یہ ونن بانگ بانگ ونن یوڑ والا یہ کود گو ایم دس امی سا کھائی ٹھیلس تھا تو گو خات رانی نہ پڑھن یہ تو نہ پڑھن یہ گو امی سا دوا شک نہیں دگرس تو کرن یہ پیشنس تو کرن یہ گو عملن ون ایم نماز میں چھے نی فرصت کی کیا فجن فرصت گو دنیش کام دیتن ترجی امس کیا گیس وین استغفر اللہ خدایا نجات اللہ تعالی فرماون کہ انسان مکر نافرمانی کیا فرماو کہ خوش خدایا اس کت کا کوتا خوش افا امن الذين مكروا السيئات ان يخسفهم الله ان يخسف الله بهم الارض کیا لوگ گیا بے خوف لوگ گیا نڈر بنے تم تمن ونیو بہ ہیکک تم زمینس من دسائت کیا ہیکک او یاتیہم العذاب من حیث لا یشعرون یا ای تمن عذاب خدا سن یم تمن وہم گمان اس کہیں او یاخذهم فی تقلبهم یا کر تمن پکڑ پکن پکن کیا پکن پکن کر پکڑ خدا دی نجات جہاز اس من جہاز پیو بون سمندرس من جہاز سپورٹ تھی مجھ ریلن گو پان ون ٹکر گاڑین گو ٹکر گو چلتے پھرتے ہیک تم پکڑ جی یا ہیکک تم وار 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 آہستہ آہستہ اکوٹے نا کی بس وار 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 ہیکک پکڑ کر خدا نجات مگر ڈیل دن پروردگار واریا فوراً پکڑ کر بیجائے فرمک افامن اہل القرا ان یاتیہم باسنا بیاتم ہم نائمون کیا گام ول تو بستی ول گئے بے خوف ہند دلوں میں سلام میون ڈر سوری مچنا ڈر کہین یمن ونی میون عذاب ایک رات کی کیا ہے خدا ہے نجات یم آشن شنگ کیا آشن اوا امنا اہل القرا ایتہم باسنا و ضحم وهم یلعبون کیا گام ول ہند دلوں میں دراو میون خوف سوری تمن چھنا کہین ڈر نہ قبر ہن ڈر نہ معاشر ڈر نہ خدا سن ڈر تمن ونی میون عذاب ایک دہلی یت کیا تم آشن گندن مگر سوری آشن گندن کہین گندراشن کس تان فرمو اس انسان زندگی گزارے مگر دین آن تین زندگی من کہین تہذ پریت کھان گندن
سُہ دُکاندٲری کٔرتَن، سُہ باپار کٔرتَن، سُہ مُلازمت کٔرتَن، سُہ مٔزوٗرۍ کٔرتَن، یہِ چھُ سورُے یِوان کَتھ منٛز، گِنٛدنَس منٛز. اَمیُک معنی گوٚو اَکھ تہِ بَچہِ نہٕ تَتہِ کِہیٖنۍ، اللہ تعالیٰ دِن نجات. پرٛانٮ۪ن اَسلافَن اوس زَبردست یقیٖن تہِ اوسُکھ، ایٖمان تہِ اوسُکھ، یُس تِمَن گٔژھ نہٕ نٮ۪ماز قزا گژھٕنۍ. نہ نہ نہ، أکِس بُزرگَس چھُٹے اَکھ رکعت کٔژ یُس کِتابہِ منٛز لیٚکھِتھ، سُہ آو گَرٕ تہٕ چھُ وَدَن وَدَن، اَفسوس گوٚوُس. اَکھ تہِ آو، بیٛاکھ تہِ آو، دوٚپُن نہ حظ خٲرٕے چھا، تُہۍ کیٛازِ چھُو وَدَن؟ دوٚپنَس کٲشِتھ ووتُم کیٛاہ، دوٚپُس خٲرٕے چھا، گُزریووا کانٛہہ رِشتہٕ دار گُزریووا، خۄدا بَچٲیِن بیٚیہِ کیٚنٛہہ گوٚوا؟ دوٚپُن نہ حظ گُزریو نہٕ کانٛہہ. نہ حظ ژےٚ دوٚپُکھ تٲجِتھ ووت، دوٚپنَس رکعت چھُٹییِم کیٛاہ، رکعت چھُٹنَس کیٛاہ ووٚن تٔمۍ، تٲجِتھ ووتُم، مرحبا ٲسۍنَس. گوٚو ؤری واد اوس گژھان تِمن ٲس نہٕ رکعتٕے چھُٹان، حالانکہِ نہ ٲسۍ لاوُڈ سپیٖکر تَمہِ دۄہ، نہ آسہٕ گاڑِ، نہ ٲسۍ مِقاتُ صلات، نہ آسہٕ اَلارَم، نہ ٲسۍ موبایل. تَمہِ دۄہ ٲسۍ اَندازَس پٮ۪ٹھ پَران نٮ۪ماز، پَران ٲسۍ وقتَس منٛزٕے، مگر یہِ اوس نہٕ کیٚنٛہہ اَکھ بَجے ییٖژ مِنَٹ، سَتھ بَجے پانٛژوَنٛزاہ مِنَٹ، یہِ قٕصہٕ اوس نہٕ کیٚنٛہہ تہِ. کۭژاہ چھِ نٮ۪مازَن پابنٛدی، اللہ. سوال چھُ کہِ اَکھ شخص چھُ نٮ۪مازِ ہُنٛد پابنٛد، کیٛاہ چھُ پابنٛد؟ مرحبا ٲسۍنَس. مگر توجوٗ سان چھُنہٕ نٮ۪ماز پَران کِہیٖنۍ، بَس یِہوٚے نۄقطہٕ چھُ تۄہہِ یاد تھاوُن، یہِ چھُ تھاوُن سارنٕے یاد، دِلَس تھاوُن تیٚلہِ لیٚکھِتھ. یہِ چھُ پَران نٮ۪ماز، کیٛاہ چھُ پَران؟ پابنٛدی سان، مگر نٮ۪مازِ منٛز چھُنہٕ أمِس توجوٗ کِہیٖنۍ. حدیٖث پاکَس منٛز چھُ قیامتہٕ چھُ علامتو منٛز علامت کہِ مٔشیٖد آسہِ بٔرِتھ نٮ۪مازیو سۭتۍ، مگر خُشوٗ خُضوٗ آسہِ نہٕ، کٲنٛسے آسہِ نہٕ خُشوٗ خُضوٗ، دھیان آسہِ نہٕ نٮ۪مازِ کُن، چھِنہٕ آسہِ کیٚنٛہہ کال برونٛٹھ پَرنٲو اِمام صٲبَن ترٛےٚ رَقٕژ دِگرَس کٔژ، وۄنۍ پٔرِکھ کلمات وغیرہ درٛٲے سٲری. نفرَن کوٚر مےٚ فون، دوٚپُن ہَتہٕ حظ آزَے پَچہِ ترٛیٚیہِ ٲسۍ دِگرَس، نٮ۪ماز آیا؟ مےٚ سُہ سجدٕ کَتھ یی، سۄ کَتہِ یی؟ مےٚ سُہ اَہنہٕ سُبحان اللہ کٔرِتھ وٕنۍزیٚس پٔتۍ کِنۍ. دوٚپُن نہ حظ، مےٚ دوٚپ بہٕ وَنہٕ سُبحان اللہ، مگر مےٚ دوٚپ خبر مے ما گوٚو غلط. پَتہٕ حظ کوٚرُن بیٚیِس فون، تِم دوٚپ مےٚ باسیٚو کیٛاہ تام گڑبڑ تہٕ مگر مےٚ دوٚپ مے ما گوٚو غلط، یقیٖنا نہٕ کٲنٛسے. ترٛےٚ رَقٕژ پَرنا اِمامَن سٲری درٛٲے، کیٛاہ درٛٲے؟ اللہ. اَمیُک معنی گوٚو اَکھ نَفر تہِ اوس نہٕ اَتہِ کیٚنٛہہ یُس اِمام صٲبَس پٔتۍ کِنۍ سُبحان اللہ وَنے، کیٛازِ اِمام صٲب کیٛاہ مَلٲیِک چھا، تٔمِس ہیٚکہِ نہ مٔشِد گٔژھِتھ، مگر پٔتۍ کِنۍ ییٖژ بٔڑ جماعت ٲس. پیشَن گوٚو یہِ آیہِ برابر کہِ نٮ۪ماز پَرن مگر خُشوٗ خُضوٗ توجوٗ آسہِ نہٕ کٲنٛسے. وۄنۍ کوتاہ نۄقصان چھُ گژھان اَمہِ سۭتۍ، یُس نہٕ نٮ۪ماز پَرِ کِہیٖنۍ تٔمِس چھِ تَبٲہی تہٕ یَبن آدم، بَنی آدم وَلہٕ میٛٲنِس دربارَس منٛز، نٮ۪ماز کٔر پابنٛدی، سارے کامہِ أنٛزراوَے کیٛاہ، اَکھ نہٕ مےٚ نِش دَکَن تہٕ دولَن لَگٮ۪کھ کیٛاہ، ہَے اَفسوٗس کی بات. ییٖتۍ بٮ۪مار چھِنہٕ کُنہِ ییٖتۍ کٔشیٖرِ منٛز چھِ، یہِ ووٚن ڈاکٹرو کیٛاہ، کٲنٛسہِ ڈاکٹرَس پِرٛژھِو تُہۍ، دَپُس ییٖتۍ چھا کُنہِ سِٹیٹَس منٛز بٮ۪مار، کُنہِ صرف کٔشیٖرِ منٛز، کَتہِ؟ خۄدا دِیِن نجات، نَٹھ چھُ وۄتھان لۄکٕٹۍ تہِ بٔڑۍ تہِ. بُزرٕگ فرماوان ییٖژ نافرمٲنی چھَنہٕ کُنہِ جایہِ گژھان ییٖژ کٔشیٖرِ منٛز، کیٛاہ ییٖژ نافرمٲنی چھَنہٕ کُنہِ جایہِ گژھان ییٖژ کٔشیٖرِ منٛز. حدیٖث پاکَس منٛز ییٚلہِ بِہٲیی عام گژھِ تیٚلہِ نیرن نٔے دٲدۍ نٔنۍ، پرٛانہِ زَمانہٕ ٲسیا یِم دٲدۍ کُنے نہٕ. بہرحال یُس نہٕ نٮ۪ماز پَرِ کِہیٖنۍ تٔمِس تہِ چھِ تَبٲہی بربٲدی، یُس نٮ۪مازِ ہُنٛد پابنٛد چھُ مگر توجوٗ سان چھُنہٕ نٮ۪ماز پَران کینٛہہ تٔمِس چھُ نۄقصان، کیٛاہ عظیٖم نۄقصان، کوتاہ نۄقصان چھُس، بَس یہِ چھُ بَڑٕ گہرٲیی سان بوزُن. حدیٖث پاکَس منٛز ابوٗ داوٗد شریٖفٕچ رٮ۪وایت، اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ بنٛدے مومِن نٮ۪ماز لاگَن، اللہُ اکبر، نفل لٲگۍتَن یا فرض لٲگۍتَن یا سنت کانٛہہ تہِ نٮ۪ماز، تَمہِ ساتہٕ چھُ پروردِگار تٔمِس کُن خاص توجہ کَران، کیٛاہ کَران؟ کٔمِس کُن؟ نٮ۪مٲزِس کُن. بیٚیہِ چھُس رحمتہِ خاصہ نٲزِل کَران، اللہُ اکبر پٮ۪ٹھ سلامہِ تام، اللہُ اکبر پٮ۪ٹھ سلام. مگر اگر أمِس بنٛدَس توجہ نٮ۪مازِ منٛز روٗد نہٕ کِہیٖنۍ، ییٖتِس کالَس أمِس توجوٗ روٗد تیٖتِس کالَس پروردِگار سٕنٛز رحمت أمِس کُن، یُتھُے أمِس توجوٗ ڈوٚل پروردِگار چھُ پَنٕنۍ رحمت ڈالٕنۍ یوکُن، رحمتہِ خاصہ کیٛاہ ڈالُن، بَس وۄنۍ چھَنہٕ أمِس پٮ۪ٹھ رحمتہِ خاصہ وَسان کِہیٖنۍ، کیٛازِ معلوٗم ییٚلہِ تہٕ فِطر تِتسٕے کانٛہہ ییٖتِس کالَس نہٕ التِفات کَرِ توجوٗ کَرِ کُنہِ کِہیٖنۍ. گوٚو نٮ۪ماز پٔڑ أمۍ وۄنۍ، حٲضری لَگٲو حظ، حٲضری چھا کِنہٕ نہٕ، بیٚنہِ مٲلۍ سُنٛد سَزا میلٮ۪س نہٕ کیٚنٛہہ، مگر یِم نٮ۪مازِ ہِنٛدۍ اثرات کیٛاہ، أمِس أہٕنٛدِس بدنَس پٮ۪ٹھ پیٚیہِ ہن، أہٕنٛدِس بٲتنَس پٮ۪ٹھ پیٚیہِ ہن، أہٕنٛدِس روحَس تہٕ دِلَس پٮ۪ٹھ پیٚیہِ ہن، تِم پٮ۪ن نہٕ وۄنۍ کیٚنٛہہ. وجہ کیٛاہ چھُ؟ رحمتہِ خاصہ خاص توجوٗ تَمیُک مُستحق روٗد نہٕ وۄنۍ کِہیٖنۍ. وۄنۍ چھُ اَتھ سوال، اَتھ کیٛاہ علاج چھُ، کیٛاہ چھُ؟ بَس یِہوٚے پویِنٛٹ چھُ بوزُن بَڑٕ گَرٕے سان. پنٛژاہ ؤری گٔے یِژھٕے نٮ۪ماز پَران،
ژتجی ؤری گٔے یِژھٕے نٮ۪ماز پَران، شیٹھ ؤری گٔے. اگر پَروَردِگارَن پرُژھ پَگاہ دوٚپُن اَکَے نٮ۪ماز اَن ژٕ پنٛنہِ زِندگی ہِنٛز یۄس ژےٚ خۄشوٗ سان پٔرٕتھ، بہٕ ترٛاوَتھ یَلہٕ، بہٕ ترٛاوَتھ. مےٚ باسان أسۍ ہٮ۪کو نہٕ اَکھ نٮ۪ماز تہِ پیش کٔرِتھ کیٛاہ، ییٚلہِ تہِ أسۍ نٮ۪ماز لاگان واتان کوٚت تام. اللہ تعالیٰ کٔرِن مشایخَن ہِنٛدۍ درجات بُلنٛد. مشایخو چھُ اَکھ نُسخہٕ ووٚنمُت اَکھ ییٚمہِ سۭتۍ نٮ۪مازِ منٛز دِل لَگہِ. کیٛاہ ؤنِو، یہِ چھا بوزُن ضروٗری کِنہٕ نہٕ؟ یہِ چھِ زَبردست ضروٗری، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ بوزُن، یہِ چھُ مےٚ تہِ تھاوُن ذہنَس منٛز تۄہہِ تہِ کہِ یہِ چھُ واریاہ أہم چیٖز. اَتے اَسہِ ہمیشہٕ یِژھٕے نٮ۪ماز پٔر، تِمو کیٛاہ فرمو؟ اے ایمان والیا، اے نٮ۪مازا، ییٚلہِ ژےٚ نٮ۪ماز لٔجِتھ اللہ اکبر، گۄڈنٮ۪تھٕے أنۍ زِ یقیٖن دِلَس منٛز. کیٛاہ یقیٖن أنۍ زِ دِلَس منٛز کہِ بہٕ چھُس پَروَردِگارَس برٛونٛٹھ کَنۍ، وۄنۍ کَرٕ بہٕ تٔمِس سجدٕ رُکوٗع. نٮ۪ماز چھِنا تَہنٛدے خٲطرٕ، سُہ چھُ میون وٕچھان ظٲہِر تہِ تہٕ یقیٖن تھٲیزِ اَمیُک، ظٲہِر تہِ تہٕ بٲطِن تہِ. لاگ اللہ اکبر. أتھۍ سۭتۍ آے أمِس خیال دُنہِچ، یے ووت خبر کوٚت، أڑۍ گٔے باغَس منٛز، أڑۍ گٔے دُکانَس پٮ۪ٹھ، ہُہ ما چھُ دِل ییٚتہِ کِہیٖنۍ. بَس اَمہِ ساتہٕ گژھِ تصوُر کَرُن، اللہ تعالیٰ ہَن یوت کَلام کَرُن مےٚ سۭتۍ. کیٛاہ کیٛاہ، اے میٛانہِ بنٛدٕ، ژےٚ لاجٲتھ نٮ۪ماز، مےٚ کَریو خاص توجوٗ ژےٚ کُن، بیٚیہِ کَریم خاص رحمت ژےٚ کُن نٲزِل، مگر ژٕ گوٚو گُپنَن گاسَن. کوٚت گوٚو؟ یہِ چھُ کٲشُر بَناوُن پَتھ پَتہٕ لاسٹَس. ژٕ گوٚو گُپنَن گاسَن، ژٕ گوٚو کھاد ترٛاونہِ، ژٕ گوٚو گُڑٲے کَرنہِ، ژٕ گوٚو کانٛدرِ سۭتۍ ژۄچاننہِ. اے میٛانہِ بٔنٛدی، مےٚ ترٛایو ژےٚ کُن توجوٗ، ژٕ گٔیَکھ بَتہٕ رَننہِ، سیُن رَننہِ، گاو چاونہِ، یعنی دُنہیٖکٮ۪ن مُختلِف کامٮ۪ن منٛز واپَس یہِ. کیٛاہ میٛانہِ بَنٛدا، واپَس یہِ. یہِ چھُ أمِس خیالات یِوان. کیٛاہ چھُس یِوان؟ گوٚو رۄب چھُس وَنان واپَس یہِ، یا واپَس. دِلہٕ مٔنٛزۍ ووٚن نہٕ زیٚیہِ سۭتۍ تٔمِس، یا اللہ بہٕ آسَے واپَس. کیٛاہ یا تہٕ آو یہِ واپَس، توجوٗ اوٚنُن نہ، بَس یا تہِ گٔے بیٚیہِ أمِس کُن رحمتِ خاصہ مُتوجہ. پَروَردِگار سُنٛد خاص توجوٗ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ فرموُکھ اِنَّ صلاتا تنہا عن الفحشاء والمنکر، بے شک تہٕ پٔزۍ پٲٹھۍ اے ایمان والی، چٲنۍ نٮ۪ماز رُکایی ژےٚ تَمام بےحیو نِش. کَمہِ نِش؟ ژٕ بَنَکھ باحیا. وَل مُنکر، تَمام گۄناہو نِش بَچایی. اَکھ گوٚو أکِس شخصَس چھُ تقاضہٕ، بہٕ کَرٕ ہا یہِ نعوذ باللہ یہِ گۄناہ غلط کٲم، مگر دوٚپُن نہ بہٕ کَرٕ نہٕ کیٚنٛہہ. بیٛاکھ گوٚو أمِس گٔے نفرتٕے أمِس. کیٛاہ گٔیَس؟ شرابٕچ گٔیَس نفرت، ژوٗرِ ہِنٛز گٔیَس نفرت، گۄنہٕچ گٔیَس، أمِس گٔے نفرتٕے اَمِچ. فرموُکھ یِہوٚے کیفیت یی ایمان وٲلِس أمِس نٮ۪مٲزِس دِلَس منٛز، أمِس گژھِ گۄناہَن ہٕنٛز نفرت، نیکٮ۪ن ہٕنٛز گژھٮ۪س رغبت، أہٕنٛز نٮ۪ماز گژھِ وَزَندار. کیٛاہ گژھِ؟ خۄفتَن پَرو أسۍ اِنشاء اللہ یُتھُے اَمے طٔریٖقہٕ. کُس یُتھُے اللہ اکبر لاگو نہ کَرُن؟ أتی کَرو تصوُر، ییٚلہِ مےٚ دِل ژَلہِ اورٕ یورٕ، پَروَردِگار پَنُن واپَس یہِ. کیٛاہ مےٚ پوٚر حدیٖث مُبارک اَکھ، اَتھ کَرٕ بہٕ مختصر تشریح، تَمہِ پَتہٕ کَرو أسۍ باقٕے کاروٲیی. کیٛازِ یِمَن چھُنہ اِنعامات دِنۍ یِمَن بَچَن. مےٚ پوٚر آیے کٔریٖم، اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، کُلکُم راعٕن، کُلکُم وکُلکُم مسئوٗلٌ عن رعیتِہِ. میٛانیو اُمَتیو، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ رایی. کیٛاہ چھُ سوا رایی؟ کیٛاہ گوٚو رایی؟ چھُ وَنان پہلِس. کٔمِس سوال؟ أمِس پہلِس سۭتۍ کیٛازِ چھِ أمِس تشبیح؟ بدل کیٚنٛہہ ؤنۍ زِہن. فرموکھ تَتھ چھُ وجہ، پہلِس چھِ یِوان تیٖرۍ حوالہٕ کَرنہٕ. کیٛاہ چھِس کَران؟ اَکھ چھُ بوٚڑ مالدار، أمِس چھِ تیٖرِ 200-250، أمِس چھُ غلام گَرِ، أمِس غلامَس دوٚپُن نیر سا نِکھنُم تیٖر رَچھنہِ دۄہَس. شامَس ییٚلہِ یہِ تیٖرۍ اَنان چھُ، أمِس چھُ یہِ مٲلِک گٔنٛزراوان. اگر أمِس ژھاوُل کَم گوٚو، کیٛاہ گوٚوُس؟ یہِ چھُ دَپان أمِس وَن سا اَکھ تیوٗر کوٚت گوٚو. چھا اگر کانٛہہ وٕچھو لنٛگَن لنٛگَن پَکان، دوٚپُس ییٚمِس کیٛاہ دٔلیٖل، کیٛازِ لنٛگَن؟ اگر أمۍ وٕچھ کہِ یِم تیٖر چھِ باسان پھاکَے، کیٛازِ أسۍ چھِ گامَن ہِنٛدۍ، اَسہِ چھِ پَتہٕ ہٕے ییٚلہِ تیٖر واریاہ چھِنہ کھٮ۪وان گاسہٕ، تٔمِس چھِ ۂلۍ نیران یِتھ کٲٹھۍ، چھِنہ آسان بٔرِتھ ۂلۍ. گوٚو وٕچھَن وول چھُ وَنان ہے یِمو چھُ اَسہِ گُتُل کھیوٚمُت. اگر وٕچھِکھ أمِس چھِنہٕ ۂلۍ درٛٲمٕتۍ کِہیٖنۍ، اَمیُک معنے گوٚو یِمو چھُنہٕ زیادٕ کھیوٚمُت. تہٕ مٲلِک چھُ أمِس پِرٛژھ گٲر کَران، یِم کیٛازِ پھاکَے؟ کیٛاہ ترٛیش دِژٕکھا کِنہٕ نہٕ؟ ژےٚ کَتٮ۪تھ بیٚہنَے؟ ژےٚ ما بیٚہتھ یِم آڈَس منٛز دۄہَس؟ کُنہِ ساتہٕ چھُس نظر تہِ تھاوان یہِ کَتہِ چھُ. گوٚو اَمیُک معنے کہِ أمِس پہلِس چھِ یِم
تیٖر نِنۍ تَتھ جایہِ ییٚتہِ گاسہٕ آسہِ گُتُل، کیٛاہ آسہِ ییٚتہِ ترٛیشہِ ہُنٛد اِنتِظام آسہِ، بیٚیہِ چھُ أمِس ہُشیار روزُن، شۄنٛگُن چھُس نہٕ کیٚنٛہہ، کیٛازِ اگر أمِس نِنٛدٕر پیٚیہِ، شال آو، لوہ آو، رامون آو، سُہ ژَلہِ تیوٗر ہٮ۪تھ، أمِس چھُ جواب دیُن، کیٛاہ چھُس دیُن؟ بیٚیہِ چھِ أمِس ہمدردی یِمَن سۭتۍ، کَمَن سۭتۍ؟ ٹیرٮ۪ن سۭتۍ، ژھاولٮ۪ن سۭتۍ، اگر أمِس شرارت تہِ کھَسہِ، کیٛاہ کھَسٮ۪س؟ یہِ ہیٚکہِ نہٕ چوب دِتھ تیٖرِس، نہ مےٚ ؤنۍ تو چھِرَس کیٛاہ چوب دِمو، ہاں کَٹَس کیٛاہ چوب دِمو، ہاں اوٗنٛٹ وٲلۍ ٲسۍ اوٗنٛٹَن چوب دِوان، سُہ اوس تہِ خطرناک، سُہ اوس حملہٕ تہِ کَران، تیٖژ بٔڑ ڈانٛگ ٲس آسان، اگر تیٖرِس أمۍ سٕنٛز زٕے دَب ترٛاوو سُہ مَرِ تٔتھۍ سۭتۍ، فرمووُکھ کہِ أمِس چھِ تیٖر ژَلان، دٔچھُن کھوٚوُر چھِ اَنان بیٚیہِ یِمَن، مگر لایَن چھُکھ نہٕ کیٚنٛہہ، أمِس چھِ ہمدردی، کیٛاہ چھَس؟ تیرٮ۪ن سۭتۍ، یہِ چھُ نِگران، أمِس چھِ أمِس پِرٛژھان ہُہ تیوٗر کوٚت گوٚو، یَتھ کیٛاہ گوٚو، ہُتھ کیٛاہ کوٚرُتھ، یِمو کیٛازِ کھیوٚو نہٕ گاسہٕ، تشویٖد ژٕکھ أسۍ سۭتۍ. أکِس رٮ۪وایتَس منٛز چھُ پروردِگارَن فرمو موسیٰ علیہ السلامَس، جبریٖل امیٖن علیہ السلامَس اَکہِ دۄہ فرمو، جبرایٖل ژےٚ چھِ پَتہ مےٚ کیٛازِ دِژ نبوت موسیٰ علیہ السلام، یہِ کیٛازِ بَنووُم نبی؟ جبریٖلَن کوٚر عرض، مےٚ نہ حظ چھَنہٕ پَتہ کیٚنٛہہ، کیٛاہ فرموس ہے جبریٖل، موسیٰ علیہ السلام اوس رَچھان ژھاوٕلۍ، کیٛاہ اوس رَچھان؟ کیٛاہ ساروی نبی ٲسۍ ژھاوٕلۍ رٔچھمٕتۍ؟ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو کٕہٕنۍ نبی چھُنہٕ دُنیاہَس منٛز آمُت ییٚمۍ نہٕ ژھاوٕلۍ رٔچھ، عرض کوٚرُکھ تۄہہِ تہِ چھُوا رٔچھمٕتۍ؟ فرموکھ مےٚ تہِ چھِ رٔچھمٕتۍ، کیٛاہ بہٕ تہِ اوسُس رَچھان، بہرحال یہِ فرمووُکھ اَکھ ژھاوٕج ژٔج، موسیٰ علیہ السلام لَڑے أمِس پَتہٕ، کیٛازِ اگر یہِ ژَلہِ أمِس کھٮ۪نا رامہُن، ژھاوٕج پَتھ کُن نظر دِوان تہٕ ژَلان، سۄ ییٚلہِ تیوٗتاہ دوٗرے سۄ تھٔج تہٕ بیٖٹھ پَتھَر ژھاوٕج، موسیٰ علیہ السلام حظ فرمووُس، فرمووُس ہاے ژھاوٕج کیٛاہ رووُے ژےٚ، بہٕ تہِ تھوٚکرووُ تہٕ ژٕ پَنُن پان تہِ تھوٚکرووُتھ، یَپٲرۍ ٲس موسیٰ علیہ السلام جلٲلۍ، کیٛاہ اوس، اوٚہ ہو ہو نبیو منٛز چھُ زَبردَست جلٲلی، نبی اوسُم کُس؟ موسیٰ علیہ السلام. بنی اسرٲیل ٲسۍ کَران یِتھَے کٲٹھۍ سیوٚدُے نٮ۪تھن أنی سرٛان، موسیٰ علیہ السلام اوس دوٗر گژھان غسل فرماونہِ، دٔریاوَس دوٗر، ہُمو دوٚپُس ہے یہِ نہٕ چھُنہٕ ییٚتٮ۪ن غسلٕے کَران، کیٛاہ چھُنہٕ کَران، اَڑیو دوٚپُکھ ہے ییٚمِس چھُ ہُہ تکلیٖف، أمِس چھُ یہِ تکلیٖف، أمِس چھُ کیٛاہ تھانۍ، بہرحال یہِ چھُ شانہِ نزوٗلَس منٛز لیٚکھِتھ تَتھ آیے کٔرِمَس، یا یلدیٖنہ آمنو لا تکوٗنو کلدیٖنہ آدو موسیٰ، بہرحال موسیٰ علیہ السلام چھُ دوٗر رٔٹِتھ، تِمو کٔرۍ جامے مُبارک، یِم تھٲیِکھ کَنہِ پٮ۪ٹھ، کَتھ پٮ۪ٹھ، یہِ چھُ رٮ۪وایتَس منٛز، غسل فرمووُکھ، وۄنۍ ییٚلہِ غسل کٔرِتھ کھۄڈ، وۄنۍ لاگن نہ پَلو، سُہ ژوٚل پَلٕے، سُہ کیٛاہ ژوٚل، یَتھ پَلَس پٮ۪ٹھ، کَنہِ پَلَس پٮ۪ٹھ تِمو ٲسۍ تھٲمٕتۍ پَلو، سُہ ژوٚل، اَتھ کیٛاہ کَرو، آز قۄدرَت، موسیٰ علیہ السلام لاگے تٔمِس پَتہٕ، آس اوسُکھ سۭتۍ آسان، دوٚپنَس صوبی الحجر، صوبی الحجر، ہا کَنہِ پَلو اَتٮ۪ن، مےٚ مےٚ دِیِو پَلو، مےٚ دِیِو، سُہ گوٚو پَل ژَلان ژَلان، سُہ ووت تٔتھی ییٚتٮ۪ن بنی اسرٲیل بِہِتھ ٲسۍ، بنی اسرٲیل، تِکیٛازِ تِم ٲسۍ نہ دَپان یہِ صاحب چھُ اَمہِ موٗجوٗب کھٔٹِتھ کَران غسل، یِمَن چھِ کیٛاہ تام بَدنَس منٛز کَتٮ۪ن تام کیٛاہ تام تکلیٖف، حالانٛکہِ یہِ ٲسٕکھ نہٕ پَتہ ہَتہ یہِ حظ چھُ باہیا، کیٛاہ چھُ یہِ کِتھ کٲٹھۍ کَرِ، مگر اَمہِ ساتہٕ چھُنہ مجبوٗر، أمِس چھِنہ پَلوَن ہٕنٛز ضوٚرَتھ، یُتھُے اوٚتَتھ وٲتۍ اَتٮ۪ن رُکیو پَل، حضرت تُلۍ جل جل جامہٕ مُبارک لٲگِتھ، لوٗر چھَنہ سۭتۍ، دِتِکھ دَب پونٛسہٕ أمِس، کٔمِس، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ رٮ۪وایتَس منٛز، دَب دِتِکھ أمِس، کَنہِ پَلَس حظ، نِشان تٲرنَس، کیٛاہ تٲرنَس، تہٕ یُتھ جلٲلۍ اوس، بہرحال ژھاوٕج بیٖٹھ پَتھَر، کیٛاہ بیٖٹھ، یہِ تھٔج اَتٮ۪ن بیٖٹھ پَتھَر موسیٰ علیہ السلام، ژھاوجہِ دوٚپُکھ وٕچھ ژھاوجہِ کیٛاہ رووُے ژےٚ، سٔجِکھ ژٕ پَنُن پان تہِ تھوٚکرووُتھ تہٕ بہٕ تہِ، أتی توٚرُس فِکرِ، اَمیُک معنے گوٚو یہِ چھُ وۄنۍ تیٖژاہ تھٔچمٕژ، تیٖژاہ تھٔچمٕژ، یہِ گٔے مجبوٗر بیٚہنہٕ خٲطرٕ، یہِ گٔے مجبوٗر، خیال آس کہِ شاید ما مے ما کٔر أمِس یہِ زیادتی، بٕلاڑِ ٲس أمِس پَتہٕ، حالانٛکہِ بٕلاڑِ ٲس اَمہِ موٗجوٗب تاکہِ أمِس گوٚژھ نہٕ رامہُن کھیوٚن، یہِ گوٚژھ نہٕ دوٗرٕے، اِسلیے کَجہِ ہَس یِم زنٛگہٕ نٮ۪بَر کُن، کیٛاہ چھِس دِوان مۄٹھ، کٔمِس ژھاو یہِ دِوان مۄٹھ، اللہ تعالیٰ ہَن فرمو جبرایٖل، مےٚ ییٚلہِ نظر ترٛٲو کہِ یہِ چھُ ژھاوجہِ دِوان زنٛگَن مۄٹھ، کَمہِ موٗجوٗب کہِ أمِس زاوجہِ ژھاوجہِ ووت تکلیٖف، حالانٛکہِ قصوٗر اوس ژھاوجے، قصوٗر اوس ژٔج ییٚلہِ، پَتہٕ مےٚ توٚر فِکرِ کہِ أمِس کوتاہ برداشت چھُ، أمِس کوتاہ، بنی اسرٲیل چھِ زَبردست، تِم تہِ چھِ یِمَے کٲشُر ترجُم کوٚرُس لۄکَل، یعنی تِم چھِ سیوٚد بیٚہن وٲلۍ، بہٕ سوزَن یِہوٚے بَناوَن بہٕ نبی، یِہوٚے بَناوَن بہٕ، أمِس چھُ قوتہِ برداشت زَبردست، بہرحال یہِ تشبیٖح دِژٕکھ ایٖمان وٲلِس، فرمو کُلُکُم رایِن، ہے میٛانیو اُمَتیو پرٛٮ۪تھ کانٛہہ چھُو پۄہَل تۄہہِ منٛز، کیٛاہ چھُو، وَ کُلُکُم مسوٗلُن اَن رایتِہی، یِتھ کٲٹھۍ أمِس پہلِس پِرٛژھن اوس پَتہٕ سُہ مٲلِک،
وَلہٕ ژھاوٕلۍ کوٚت گوٚوُے وَلہٕ تیوٗر کوٚت گوٚوُے ییٚمۍ کیازِ چھُ یہِ آز کَمٕے گاسہٕ کھیوٚمُت ترٛیش کیازِ دِژٕکھ نہٕ وقتَس پٮ۪ٹھ کِہینۍ یہِ کیازِ چھُ لَنگان أمِس کیاہ کوٚرُتھ ژےٚ یِتھٕے کٲٹھۍ پرٛژھن اَسہِ معاشن مٲدانہِ معاشرَس منٛز کہِ ؤلِو یِم تۄہہِ گرِکۍ بٲژ ٲسوٕ اہل عیال ٲسوٕ ییٚتٮ۪تھ کٔرِو پیش تِمن سۭتۍ کیاہ معاملہٕ کوٚروٕ تۄہہِ ماتحتن سۭتۍ کٕمن سۭتۍ اَتہِ چھُنہٕ عیالٕے یوت مُراد کیٚنٛہہ اَتہِ چھُ لیوٚکھمُت مُفسرین کِرامو یِم ژےٚ ماتحت ٲسی یِم چٲنۍ کَتھ مٲنِتھ ہیٚکن وَلہٕ تِمن کوٚرتھا ژےٚ دِنُک تلقیٖن کِنہٕ ؤنۍتو اَتہِ کَتہِ بَچو پَتہٕ أسۍ دوستو مےٚ چھُ رَشِک یِوان کُنہِ ساتہٕ مکتبن پٮ۪ٹھ کَتھ پٮ۪ٹھ مکتب گوٚو نہ ییٚتھٕے نہ چھُ کُن دوٗر گژھُن نہ چھُ ڈیرٕ کَرُن کُنہِ جایہِ نہ چھُ کُنہِ دارالعلومس منٛز گژھُن مکتب چھُ ییٚتھٕے خبر کٔژن جاین چھُنہٕ مکتبٕے بِلکُل نہٕ کِہینۍ ییٚکیاہ اَسہِ چھُ آسان وَندَس بَنومُت دۄن ؤرۍین دۄن رٮ۪تن ہُنٛد کورس کٔژن کۭژاہ بیٖڈ چھِ آسان لٔڑکن ہٕنٛز مےٚ کیاہ رٔشِک چھُ یِوان اَتھ منٛز أمِس چھُ پَنُن لۄکچار پیوان یاد مکتب اوس نہٕ کُنے یہِ اوس نہٕ بوٗزمُتُے مکتب گوٚو کیاہ ہاں کُنہِ جایہِ اوس آسان کانٛہہ اِمام صٲب پیٖر صٲب پَتہٕ اوس کانٛہہ پَنٕنہِ مرضی گژھان گٔیو تہٕ ٹھیٖک گٔیو نہٕ تہٕ نہ کِہینۍ ییٚتہِ چھِ ترغیٖب دِوان ہے شُرۍ سوٗزِو شُرٮ۪ن کَران گژھِ ؤلِو یہِ چھُ لۄکچار کیاہ چھُ سُبحان اللہ یہِ کۭژاہ خۄش نصیٖبی چھِ بیٚیہِ چھُنہٕ أمِس حرج گژھان کِہینۍ پٔتمہِ ہفتہٕ کٔر اَسہِ أکِس جایہِ دستار بٔندی اَکہِ بٔچی اوس مۄکلومُت پوٗرٕ قۄرانہِ پاک زبٲنی یاد کٔرِتھ مٲلِس گُنٛڈُس دستار مٲلِس گُنٛڈُس سِکِستَس چھِ پَران شیٚمہِ چھِ بٔچی پَران کٔژمہِ شیٚمہِ چھِ بٔچی پَران اور قۄرانہِ پاک مۄکلوو مُکمل مکتبَس منٛز یِتھ کٲٹھۍ چھِ اَسہِ واریاہَن مکتبَن منٛز دستار گٔمٕتۍ مےٚ کیٛاہ رٔشِک چھُ یِوان بہٕ دَپان خۄدایا کاش لۄکچارَس منٛز آسہِ ہا یاد کوٚرمُت قۄرانہِ پاک کَر بَس اَکٕے تَماہ چھُنہٕ باقٕے نہٕ کٕہٕنۍ کوٚر قۄرانہِ پاک یاد مگر خبر کۭژاہ وٲنٛس ٲس گٔمٕژ مےٚ چھُ یاد بہٕ اوسُس تَمہِ دۄہ کُنتٕرٛہ وُہُر کَر کٔژ وُہُر کُنتٕرٛہ وُہُر اوسُس بہٕ ییٚلہِ بہٕ قۄرانہِ پاکَس دور اوسُس مےٚ ؤنۍتو کُنتٕرٛہ ؤری کُجا تہٕ دہ وُہُر کُجا اَتھ گژھِ نہٕ حظ آسمان زٔمیٖن فرق کۭژاہ خۄش نصیٖبی چھِ مٲلِس چھُنہٕ یاد کِہیٖنۍ شُرٮ۪ن چھُ سورُے آسِنۍ یاد یہِ چھَنہ خۄش نصیٖبی دوستو یہِ چھِ أسۍ سُہ اَکھ حق ادا کَران اولادَن ہُنٛد یۄس ذِمہٕ دٲری اَسہِ ترٛٲو اللہ تعالیٰ ہَن تہٕ رسول اکرم صلی اللہ علیہ وسلمو اَتھ منٛز چھِ فرمووُکھ کو انفُزکم وعلیکم نارا ایمان والیو پَنُن پان تہِ بَچاو نارٕ نِش دوس بیٚیہِ اللہ عیال تہِ یعنی پانہٕ تہِ بَن نیک تہٕ صالح مُتقی پرہیزگار پَنُن اہل عیال تہِ بَناوُن مُتقی تہٕ تِمَن کَر جان پہچان تِمَن گژھِ خۄدا تعالیٰ سُنٛد تعارُف آسُن حضرت رسول اکرم سُنٛد تعارُف گژھٮ۪کھ آسُن اَکھ اِنسان دَپان نوٚم چھِ میٛٲنۍ اولاد دَپوس بِلکُل ٹھیٖک چٲنی اولاد چھِ مگر گۄڈنٮ۪تھ چھِ یِم خۄداے سٕنٛدۍ بَندٕ چٲنِس گَرَس منٛز پَتہٕ چھِ یِم اُمتی رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدۍ اگر ژےٚ صرف یِم پَنٕنی یوت کٲم ہیٚژٕتھ کیٛاہ ہیٚژٕتھکھ کَرنٲیتھکھ بی اٮ۪ڈ بی ٹٮ۪ک اٮ۪م ٹٮ۪ک سٲری ٹٮ۪ک کَرنٲیتھکھ یی مگر خۄداے سٕنٛز جان پہچان گٔیَکھ نہٕ کِہیٖنۍ سوٗرٕ دۄہ گٔیَکھ نہٕ یاد کِہیٖنۍ نٮ۪ماز چھَس نہٕ پَتہ کِہیٖنۍ فرموس ژےٚ کٔرٕتھ کوتٲہی ژےٚ کٔرٕتھ اَمانتَس کٔرٕتھ کوتٲہی ییٚتٮ۪ن پَنُن دُنیٲیی غرض اوسُے تَمہِ ساتہٕ اوسُکھ زٔمیٖن کٕننہٕ خٲطرٕ تَیار نہ سا بہٕ کٕنہٕ زٔمیٖن مگر یہِ چھُم ڈِگری ییٚمہِ ساتہٕ وَنان ٲسی کہِ یہِ گوٚژھ أمِس گژھِ حرف ژور یِنۍ دیٖنی اعتبار تَمہِ ساتہٕ اوسُکھ نہٕ تَمہِ خٲطرٕ تَیار گژھان کیٚنٛہہ چِنانچہِ واریاہ لُکھ چھِ تِم چھِ اٮ۪ڈمِشَن فیٖس دِنہٕ خٲطرٕ تَیار ژَتجی پنٛژاہ ساس اگر مکتبَس منٛز وَنو دوٚپُس ہے پنٛژاہ رۄپیہِ چھے رٮ۪تَس دِنۍ کیٛاہ تٔمِس شیٚیی نہٕ دیُن کیٛازِ تٔمِس چھِ پَتہٕ دوٚپُن ہے پٔرۍتَن یا بَتہٕ پٲٹھۍ اَمہِ سۭتۍ کیٛاہ گژھِ گوٚو یوٗتاہ چھُ غلبہٕ کَمیُک دُنیِہُک غلبہٕ چھُ اَتہِ مےٚ نِش آو جوانہ اَکھ ییٚمے ہفتہٕ دوٚپُن مےٚ حظ چھُ اِنٹَروِو دیُن کیٛاہ دیُن کُنوُہَن سَبجَکٹَن چھَم پٮ۪وان کَرٕنۍ تیٲری کٔژَن کُنوُہَن سَبجَکٹَن چھُس گۄڈٕ کَران تیٲری اَدٕ چھُس گژھان اِنٹَروِو دِنۍ یی سَبجَکٹ پٔرِن أمِس پِرٛژھنا پَروَردِگار تہٕ میٛانہِ بَنٛدا کُنوُہ سَبجَکٹ پٔرِتھ ژےٚ چھا یہِ میون سَبجَکٹ تہِ پٔرۍزِ یہِ میون ژےٚ یہِ ٲس نہ سَبجَکٹَے ژےٚ یہِ ٲس نہ کِتابٕے نوزُ بِلاہِ مِن ذالِک اَصٕل کِتابَے یِہوٚے چھِ کیٛازِ ذالِکَل کِتابہٕ کیٛاہ اللہ تعالیٰ ہَن بَس یِہوٚے چھو کِتاب یِہوٚے چھِ اَصٕل کِتاب چھِنہ یِہوٚے باقٕے کِتاب گژھن نہ ختم دُنیاہَس منٛز صرف نہٕ قۄرانہِ مجیٖد کیٛاہ یہِ چھُ لوحہِ محفوٗظَس لیٚکھِتھ یہِ چھُ جنتٕکٮ۪ن دیوارَن لیٚکھِتھ جنتَس منٛز اَژو جنتَس منٛز اللہ تعالیٰ بوزنایہِ پانَے قۄرانہِ مجیٖد تَتہِ کیٛاہ منظر آسہِ تَتہِ
بہرحال اس لیے اس کرو نماز ہن پابندی انشاء اللہ، تلاوت کرو یم بچہ ون تہ بستی من قرآن خان چھ کہین تم چھ پڑھان تمن چھ سوچن مے ما پرس پروردگار پگہ دپ ٹھیک کیا دہن کلو میٹر اس دور گھن پنچہن کلو میٹر اس دور گھن شہر اسا پڑھن گھن ٹھیک اسی پنہ بستی من اتھی ٹھیک اسی اتھی گھن بی گھن چانہ کام حرج اوتت گئی وہ انسان منچن کیا مے ون تو اگر خدا بچن دندس دود آپ سمان اگر کن جائیں گھن تمہیں سات بوٹس پلس نا کر تم سنبھال ٹیب آج دن بوٹس تک منچ نا کن جائیں نزتیل تم دن تک لن لن بہان تین بڑ بڑ رٹائر آفیسر تھی کیا پن پن سہ پیپ ہے تو پن پن سہ ٹین ہے تب من سا کھانا دپن ہے یہ ضرورت کیا لن من روز تیل یہ کرو گو دنیا کام خطر تمہیں شرم کہین حالانکہ سوچن شرم کت کی نت گھن بہ گھس نو کی دین ہچن خطر کیا شرم سے اگر دڑ سفید تہ آس گمس کیا مرحبا چھس اچھا آو یوس اک بزرگ اخ نا تمس اخ وال تمس کہن کہین بالکل سفید دڑ سے سہ بڑھ بب دپن ہے مے دیو ایڈمیشن کیا دیو مے دوپ مے خدا من پریس دپ یہ آیو مے دوپس کر بسم اللہ کیا کر نا کانسی یقین کہ یہ یہ سا آس طالب علم لکٹن من سہ کیا مرحبا اسنس کیا اسنس اس لیے یہ ون قرآن مجید پور کہین تم کرین یتی اراد انشاء اللہ کہ پان تہ پڑھو پنن اولادن دمو موقع تم پڑھن ناظرہ قرآن پاک تم کرین امس پار یاد کی نت کی گھن تور کی تہ آس